بہٕ چھَسَکھ اپیٖل کران، خۄداے سٕنٛدِ خٲطرٕ دیٖتَن پننُے مال واپس۔ ییٚمۍ تہِ سُہ نیوٗ، أسۍ چھِ مہربٲنی تہٕ مہربٲنی کٔرِتھ وَنان، سانٮ۪ن یِمَن غریٖبَن ہُنٛد یی نو اِنصاف۔ اَسہِ چھُ کالچَن مۄہنی اَنان اورٕ رۄپیَس 500، 400۔ اَدٕ چھِ أسۍ دِوان عیالَس۔ مہربٲنی تہٕ مہربٲنی کٔرۍتو ییٚمۍ سُہ نیوٗ، اَسہِ دیٖتو سُہ کُنہِ تہِ پٲٹھۍ واپس۔ بیٹا، کیٛاہ چھُے ژےٚ ناو؟ گوٚبرا، کیٛاہ چھُے ژےٚ ناو؟ کیٛاہ ناو؟ ادیبہ۔ کیٛاہ چھُ؟ ژٕ کیٛازِ ٹینشن بَران؟ ہاں؟ ژوٗنٛٹھۍ نیٖکھا ژوٗرِ؟ کوئی ٹینشن نہیں ہے، میں ہوں نا آپ کا بڑا بھائی ادھر۔ کٕہٕنۍ ٹینشن چھُنہٕ۔ چوری کے واردات دن بہ دن بڑھتے ہی جا رہے ہیں۔ یوں تو آپ کو پتا ہے کہ ڈیلی مچ کے پلیٹ فارم کے تھرو ہم آپ کو چوری کے واردات جب بھی کہیں پہ انجام دیے جاتے ہیں تو ہم وہ ویڈیو آپ تک ضرور پہنچانے کی کوشش کر رہے ہیں۔ ابھی ہم مل وڈر میں ہیں۔ اس جگہ کا نام ہے مل وڈر، لیکن یہ جو فیملی ہے یہ سگن کے رہنے والے ہیں۔ رات کے اندھیرے کا فائدہ اٹھا کے چوروں نے 250 پیٹیاں جو ہے وہ چوری کر کے لیے ہیں اور یہ لوگ جو ہے بہت پریشان ہیں۔ اب یہ لوگ یہ کہہ رہے ہیں کہ یہی ایک ذریعہ تھا، اس کے سوا کچھ نہیں ہے۔ اب یہ کہہ رہے ہیں کہ ہمارے پتی جو ہے یہ مزدوری کرنے کے لیے جاتے ہیں اور شام کو یہ جو دہاڑی جو ہے، جو کمائی جو ہے وہ شام کو لاتے ہیں، 600 ہے، 800 ہے، 700 ہے، اسی سے ہمارا گھر چلتا ہے۔ اور اس کے ساتھ ساتھ ہمارے پاس یہ باغیچہ تھا جس میں ہم نے بہت محنت مشقت کیا ہے، جس طرح ہر لوگ کرتے ہیں اس طرح ہم نے بھی کیا ہے، لیکن ہمیں کیا پتا ہے کہ وہ چور ہم ہی غریبوں کے اوپر جو ہے مصیبت عائد کر دے گا۔ اب یہ لوگ کیا کہہ رہے ہیں، ان سے سنیں گے پہلے۔ کیٛاہ حض مسلہٕ گوٚو تۄہہِ؟ اَسہِ حض تھوٚو کالہٕ بٔرِتھ، اَسہِ تھوٚو باپٲرِس سۭتۍ سودا کٔرِتھ، یوٚتام آو اَکھ بیٛاکھ، أسۍ ؤتھۍ تہٕ شامَن گٔے گَرٕ، یہِ لۄکُٹ اَکھ چھُ بَران ژوٗنٛٹھۍ، أمِس چھِ زٕ ترٛےٚ کرٛیٹ بَرنَے۔ أمِس دوٚپ مےٚ، مےٚ دوٚپُس، گۄڈٕ خۄدایَس حوالہٕ، پَتہٕ چھِ یہِ ژےٚ، یوٚتام ژٕ شام تام ییٚتٮ۪ن چھُکھ۔ أسۍ ؤتھۍ تہٕ گٔے گَرٕ۔ أسۍ حض آے صُبحن، یہِ آو گَرِ۔ أمِس لاریو نِکہٕ پَتہٕ، أمۍ کٔر مےٚ کرٛٮ۪کھ، دوٚپُن، صُبحٲے چھِ آسان یہِ شبنم پیوٚمُت أمِس أنٛدرَم کھور۔ یہِ ووٚتھ تہٕ آو، یوٚت حض ووت تہٕ ییٚتہِ چھُنہٕ کِہیٖنۍ۔ ییٚمہِ بغٲر چھُوا بیٚیہِ کینٛہہ؟ ہَتہٕ حض آسہِ نہٕ حض کِہیٖنۍ، یہِ کیٛاہ چھُ تَمہِ گامٕکۍ، تُہۍ ؤنِو یِمَن کُس گُزارٕ چھُ؟ اگر سون مکان حض وٕچھِو، تَتہِ نہ حض چھُ کِہیٖنۍ۔ تَتہِ حض چھِ گگر ژَلان، اَتہِ نہ اِنسان، اَسہِ نہ حض چھُ کٕہٕنۍ سہارٕ۔ بہٕ چھَس دَپان، أسۍ حض اَڑٕ لیٚکھی یوت سٲری۔ یہِ مال ییٚتہِ، اپیٖل۔ خۄداے سٕنٛدِ خٲطرٕ کٔرتن مےٚ پٮ۪ٹھ اِنصاف۔ مےٚ چھکھ بَجہِ بَجہِ کورِ، مےٚ چھَنہٕ بیٚہنٕچ جاے تہِ کِہیٖنۍ۔ بہٕ چھَسَکھ اپیٖل کران، خۄداے سٕنٛدِ خٲطرٕ دیٖتن پننُے مال واپس۔ ییٚمۍ تہِ سُہ نیوٗ، أسۍ چھِ مہربٲنی تہٕ مہربٲنی کٔرِتھ وَنان، سانٮ۪ن یِمَن غریٖبَن ہُنٛد یی نو اِنصاف۔ اَسہِ چھُ کالچَن مۄہنی اَنان اورٕ رۄپیَس 500، 400۔ اَدٕ چھِ أسۍ دِوان عیالَس۔ مہربٲنی تہٕ مہربٲنی کٔرۍتو ییٚمۍ سُہ نیوٗ، اَسہِ دیٖتو سُہ کُنہِ تہِ پٲٹھۍ واپس۔ أسۍ روزہو تٔمۍ سٕنٛدۍ عُمرِ شُکُر گُزار۔ اَسہِ چھُ سُہ ؤرِیُک وۄنۍ چھُ دوا کھاد تہِ یِتھَے کٲٹھۍ، تٔمِس کیٛاہ وَنہٕ، گَرَس کیٛاہ لاگَن، یِم چھَم کورِ، دِمَکھ کیٛاہ؟ یِم ما چھِ لُکہٕ ہٕنٛدۍ گَرِ۔ اِنصاف کٔرتن مےٚ پٮ۪ٹھ، اِنصاف کٔرتن مےٚ پٮ۪ٹھ، مےٚ دیٖتن نٮ۪صبٕے واپس۔ نٮ۪صٕب گٔیو تِمنٕے، نٮ۪صبٕے ترٛٲوتنم ییٚتٮ۪ن۔ واے بہٕ یِمہٕ ہا، بہٕ تُلہٕ ہا، بہٕ کَرٕ ہا وَنٛدُک گُزار۔ گژھٕ کوٚت؟ کِہیٖنۍ چھُم نہٕ، وۄنۍ چھُم وَنٛدُک سیٖزن اَننُے۔ گۄڈٕنِچ پیٖٹ کٕنِم کالہٕ، وٕنہِ چھُم رۄپَے رَٹنَے تہٕ سُہ واتنووُم ژوٗرَن خبر کَتھ اَنٛدَس۔ تُہۍ چھِو ترٛےٚ بارٕنۍ، تی حض؟ اہن حض۔ کوٗتاہ کوٗتاہ یی ہاوٕ تۄہہِ ژوٗنٛٹھۍ پیٖٹۍ، اگرے أسۍ کرہو 300، کٔژ پیٹہِ نیٖہو ژوٗرِ؟ اَسہِ حض نِیہِ 204 پیٹہِ حض۔ 204 پیٹہِ۔ کۭژاہ پیٹہِ چھو ٹوٹل تۄہہِ ترٛٮ۪ن بارنٮ۪ن وسان؟ اَسہِ حض وسان یُتُے، اَسہِ حض اوس یُتُے، اَمہِ ورٲے زٔریُن کِہیٖنۍ۔ مطلب 100 100 پیٹہِ یی ہاوٕ تۄہہِ؟ اہن حض، یی حض۔ مطلب چون نیوٗکھ 100 پیوٗٹھ، چون نیوٗکھ 100 پیوٗٹھ۔ یی حض بس۔ اَسہِ حض یہِ کیٛاہ حض وَنہِ یہِ گوٚبُر کیٛاہ؟ ژٕ کیٛازِ گوٚبرا وَدُن ہٮ۪وان؟ یہِ حض چھِ مےٚ نِچ۔ ہاں؟ یہِ حض چھَم نِچ۔ یِمن حض ٲسۍ خبر کۭتیاہ ارمان یِمن ژوٗنٛٹھۍ پھلٮ۪ن پٮ۪ٹھ۔ کیوں روتے ہو؟ ہاں؟ خبر کۭتیاہ ارمان حض ٲسِکھ تِمن ژوٗنٛٹھۍ پھلٮ۪ن پٮ۪ٹھ۔ اگر نہٕ، میں آن کیمرا آپ کے سامنے یہ وعدہ کرتا ہوں، اگر نہٕ تۄہہِ تِمو ژوٗرو ژوٗنٛٹھۍ ترٛٲوٕ کِہیٖنۍ، آپ کا جو بھی خرچہ لگتا ہے، جو کچھ بھی ہوتا ہے، وہ ارینج کرنا میرا کام ہے۔ لیکن ژوٗرن چھُس بہٕ گُزٲرِش کران، میں ہاتھ جوڑ کے بنتی کر رہا ہوں آپ سے، مہربٲنی کٔرِتھ، یِمن چھُو نہٕ واقعی منٛز کِہیٖنۍ۔ یِم چھِ واریاہ غریٖب، مطلب یِم یِمن لرِ چھِنہ لرِ ہمساے، تِم چھِ سایڈس ودان۔ مطلب تِمن چھِ گرِ گُزار، لیکن یِہُنٛز یہِ پریشٲنی چھکھ نہٕ دِلس لگان۔ تِم چھِ ودان ودان ودان، تِمن بُرٕ حال گژھان۔ یہاں پہ نوجوان رو رہے ہیں۔ ان چوروں کا کوئی دھرم ہی نہیں۔ تُہۍ چھِو تتٮ۪ن ژوٗر کران، ییٚتٮ۪ن ییٚمِس نفرس نہٕ کِہیٖنۍ آسان، تٔمِس چھُ آسان سُے گُزار، تۄہہِ چھُو سُہ گُزار تہِ نِوان۔ وۄنۍ چھُسو بہٕ تۄہہِ بِنتی کران، میں آپ کے سامنے ہاتھ جوڑ کے بنتی کر رہا ہوں، آپ کو کوئی کچھ نہیں بولے گا، کٕہٕنۍ وَنِوٕ نہٕ کینٛہہ۔ مہربٲنی کٔرِتھ، بہٕ چھُسو تۄہہِ علم دار، یِم ژوٗنٛٹھۍ پیٹہِ یِم تہِ تۄہہِ نِوٕ، تِم ترٛٲیتو یِمن ییٚتٮ۪ن واپس۔ تُہۍ ترٛٲیِو ژھۄپہٕ ماے کٔرِتھ ییٚتٮ۪ن واپس۔ تۄہہِ ؤنِوٕ نہٕ کٕہٕنۍ کینٛہہ، کٕہٕنۍ کینٛہہ۔ تُہۍ ترٛٲیِو ژھۄپہٕ، یِتھ پٲٹھۍ نیٖوکھ تِتھَے پٲٹھۍ ترٛٲیِو ییٚتٮ۪ن واپس۔ دَپان یہِ أسۍ تُلہو تِتھَے پٲٹھۍ۔ یِمن چھُنہٕ کھٮ۪نہٕ خٲطرٕ گرِ گُزار تہِ کِہیٖنۍ۔ یِمن اوسوٕ أتھۍ پٮ۪ٹھ نظر۔ مگر تُہۍ ؤنۍتو، تۄہہِ کیٛاہ، تۄہہِ چھُو نہ خۄدایَس نِش برونٛٹھ کَنہِ جواب دیُن کِہیٖنۍ؟ آپ یہ کیا کر رہے ہو؟ شوپیان میں چوری کے واردات دیکھو، دن بہ دن بڑھتے ہی جا رہے ہیں۔ جس کسی نے بھی یہ چوری انجام دیا ہے، مہربانی کر کے یہ جو ہے، یہ سارے سیب کے پیٹیاں جو ہے، واپس کیجیے۔ یہ بہت زیادہ غریب ہے۔ یہ آپ دیکھ سکتے ہو، رو رو کے انہوں نے برا حال کر دیا ہے۔ یہ کہہ رہے ہیں کہ ہمارے گھر آ جاؤ، ہمارے گھر میں نیچے بیٹھنے کے لیے ٹاٹ بھی نہیں ہے، میٹنگ بھی نہیں ہے۔ ان کے پاس کچھ بھی نہیں ہے سوائے 300 پیٹیوں کے۔ دپان چھِ یِمن چھُ خام مکان تہِ، تتھ چھُکھ نہٕ ٹاٹھ تہِ ترٲیِتھ کِہیٖنۍ۔ کھٮ۪نہٕ خٲطرٕ چھکھ نہٕ پراپر راشن تہِ بادشاہن ہٕنٛدۍ پٲٹھۍ، یِتھ پٲٹھۍ آز کھٮ۪وان ترٛیٚیو قٕسمو سیُن۔ یِمن چھِنہٕ دپان تہِ تہِ کِہیٖنۍ۔ یہِ چھُس نہٕ بہٕ ونان کینٛہہ، یہِ چھِ ونان یِمن ہٕنٛدۍ ہمساے۔ وۄنۍ تِمن ژوٗرن چھُس بہٕ ونان، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، اگرے تۄہہِ گٔمٕژ چھو غلطی، انسان غلطیوں کا پتلا ہے، مہربٲنی کٔرِتھ، تۄہہِ ٲسوا نۄمنٕے ژھٕنٕنۍ ترٛٹھ۔ گۄڈٕ ؤسۍزِہاو یہِ کُہُنٛد مال چھُ۔ ہے، یہِ ما تٔمۍ سُنٛد مال، ییٚمِس أتھۍ پٮ۪ٹھ سورُے چھُ؟ تُہۍ کیٛاہ چھِو تُہۍ کران؟ کیا کر رہے ہو آپ؟ اس سے اچھا ہے آپ بھیک مانگو۔ بھیک اس سے اچھا ہے، کیونکہ تمہِ سۭتۍ وسہِ نہٕ کٲنٛسہِ ہٕنٛدِس خاندانس ترٛٹھ۔ اس سے اچھا ہے آپ بھیک مانگو، اللہ کے نام پہ دے دے 10 روپے بھائی صاحب، دعائیں دے دوں تمہیں صبح شام بھائی صاحب۔ ہے، اس سے اچھا ہے تُہۍ روٗزِو بجہِ مٔشیٖد تل، کٲنٛسہِ مٔنٛگِو خۄداے سٕنٛدِ خٲطرٕ دِیِو، غم چھُنہٕ کِہیٖنۍ۔ لیکن ان کا دیکھ لو، یہ کیسے رو رہے ہیں۔ بیٹا، کیٛاہ چھُے ژےٚ ناو؟ گوٚبرا، کیٛاہ چھُے ژےٚ ناو؟ کیٛاہ ناو؟ ادیبہ۔ کیٛاہ چھُ؟ ژٕ کیٛازِ ٹینشن بَران؟ ہاں؟ ژوٗنٛٹھۍ نِکھا ژوٗرِ؟ کوئی ٹینشن نہیں ہے۔ میں ہوں نا آپ کا بڑا بھائی ادھر۔ کٕہٕنۍ ٹینشن چھُنہٕ۔ ماز ہیٚیِو تُہۍ وَدُن۔ کیٛاہ چھُو تۄہہِ یژھان وَنُن؟ بہٕ حظ چھُس اپیٖل کران، اگر ییٚمۍ تہِ نیوٗ، مہ حظ خۄداے سٕنٛدِ خٲطرٕ تٔمۍ سُنٛد یہِ نیار، اَسہِ یتیٖمن مہ کٔرۍتو ظُلُم کینٛہہ، اَسہِ ترٛٲوۍتو پنٛنِسٕے باغس منٛز، أسۍ چھِنہٕ وَنان کینٛہہ۔ اگر سڑکہِ نِش کٔدلس نِشٕے تھٲیِو، أسۍ ژھٕنان تَتہِ پٮ۪ٹھٕے، اَسہِ چھِ یوٚتَس تہِ مَتہٕ، مگر مہ حظ خۄداے سٕنٛدِ خٲطرٕ، اَسہِ چھُنہٕ اَمہِ ورٲے کٕہٕنۍ تہِ سہارَے۔ أسۍ حظ چھِ بٮ۪مار، أسۍ چھِ موج سۭتۍ لاعلاج، أسۍ چھِ سٲری بٮ۪مار گرس منٛز، اَسہِ نہ حظ چھُ کٕہٕنۍ تہِ سہارَے۔ اَسہِ حظ ٲسۍ یِمَے پیٹہِ زٕ ڈاے ہَتھ بارنٮ۪ن دۄن ترٛٮ۪ن، اَسہِ چھِ اَمہِ ورٲے کٕہٕنۍ تہِ سہارَے۔ مہ حظ خۄداے سٕنٛدِ فی سبیل اللہ دیٖزیو وۄنۍ واپس۔ وۄنۍ گژھِ ترٛن تہِ چھُ صدقہٕ دِمو وۄنۍ واپس، أسۍ چھِ صدقہٕ ہیوٚن دِمو صدقہٕ واپس۔ وۄنۍ ییٚلہِ کَرن تِژھ ییٚمہِ بغٲر چھُوا کینٛہہ سہارٕ؟ کِہیٖنۍ نہ حظ، أسۍ حظ چھِ تُہۍ، أسۍ نہ حظ کِہیٖنۍ نہ حظ، بہٕ کَرٕ حظ کَتھ چارٕ۔ اَمہِ ورٲے نہٕ کٕہٕنۍ سہارَے۔ اَسہِ حظ ٲس باپٲرِس سۭتۍ کَتھ تہِ کٔرمٕژ، مال چھُ سون ییٚتھَس، دوٚپُن صُبحَس کوٚرُن فون، بہٕ حظ آس ہُپٲرۍ۔ وَتہِ وَتہِ آس بہٕ، مےٚ دوٚپ وۄنۍ کَرٕ بہٕ، مےٚ حظ پیٚو ہوتٮ۪ن نظر، مےٚ چھِ أتھی یِوان، مال گوٚو تہٕ گوٚو، بہٕ چھُس دَوان اورٕ یورٕ۔ مےٚ حظ یِم ہمساے، ہو دٔلیٖل کیٛاہ، ہو مال نیوٗ، مےٚ حظ دوٚپ، مےٚ نہ حظ گَرِ جاے۔ تُہۍ وٕچھِو میون گَرٕ، تُہۍ وٕچھِو تَمہِ چھا جاے، بیٚہنَس صُبحَس چھَنہٕ مےٚ جاے کینٛہہ۔ بہٕ حظ خۄداے سٕنٛدِ خٲطرٕ چھُس بہٕ یِمَن اپیٖل کَران، اگر تۄہہِ نیوٗ غلطی گٔے، وَشفہٕ گوٚو اَسہِ، تہٕ مہ حظ خۄداے سٕنٛدِ خٲطرٕ یہِ واپَس۔ تۄہہِ تھٲیِو چِٹھِ پیٚنٛژ لیکھِتھ اَسہِ آنٛگنَس منٛز، یہِ ہسا گوٚو حظ وَچھِ پھیُر۔ أسۍ دِمو معٲفی، زَن ٲسِو تُہۍ سَگ بٲیِس، مگر اَسہِ ترٛٲیتو مہ حظ خۄداے سٕنٛدِ خٲطرٕ زنٛگہِ تَل، اَسہِ دیٖتو یہِ مال۔ بَرٲے وَرٲے ٲسا کٔرِتھ؟ اَدٕ حظ بَرٲے حظ کٔرِتھ، اَسہِ حظ مۄکلٲو کالہٕ بَرٲے کٔرِتھ۔ حظ مۄکلٲو کالہٕ بَرٲے۔ اَسہِ حظ چھُ کوٚرمُت کٲم بینکَس سۭتۍ، کَرے قرض، اَسہِ وَسہِ نَکھٕ، أسۍ بَرو بینکُک قٕصہٕ۔ اَسہِ سۭتۍ نہ حظ روٗد کِہیٖنۍ، أسۍ حظ دارو وۄنۍ آر تہِ ژھُنمُت رۄپیَس 50,000، تٔمۍ سُنٛد پیٹہِ وول یِتھَے پٲٹھۍ، کرٛیٹہٕ وول یِتھَے پٲٹھۍ، کاکَذ وول یِتھَے پٲٹھۍ، کٕہٕنۍ رۄپیہِ داو وول یِتھَے پٲٹھۍ، اَمہِ وَرٲے چھُنہٕ بیٚیہِ کٕہٕنۍ۔ روزان کَتہِ چھُ سُگن؟ روزان حظ أسۍ سُگن ملناگ۔ چلیے، یہ سگن کے رہنے والے لوگ ہیں جن کے ساتھ ایک بہت بڑا حادثہ ہوا ہے۔ رات کے اندھیرے میں چوروں نے ان کے 204 پیٹیاں جو ہے وہ چوری کر کے لیے۔ لیکن اگر بات ان لوگوں کی کریں گے، ان تین بھائیوں کی کریں گے، ان کے پاس کوئی سہارا نہیں سوائے ان سیب کی پیٹیوں کے بغیر۔ یہ کہہ رہے ہیں کہ ہم دن کو مزدوری کرتے ہیں، شام کو مزدوری کر کے گھر آتے ہیں اور اسی سے ہمارا گھر کا خرچہ جو ہے وہ چلتا ہے۔ لیکن پھر اس کے ساتھ ساتھ ہمیں نظر ہوتی ہے اپنے اس بغیچے پہ، جس بغیچے کو ہم تین بھائیوں کو 300 پیٹیاں سیب اترتے ہیں۔ انہوں نے بینک کا لون نکالا ہے۔ یہاں کے ہمسائے یہ کہتے ہیں کہ ان کے پاس گھر میں رہنے کے لیے پراپر جگہ بھی نہیں ہے۔ سیب کے 204 پیٹیاں انہوں نے بھرائی کر کے رکھے تھے اسی اپنے بغیچے میں، لیکن چوروں نے رات کے اندھیرے کا فائدہ اٹھا کے ان کے 204 پیٹیاں چوری کر کے لیے ہیں۔ مرد سے لے کر عورتیں رو رہے ہیں، بھیک مانگ رہے ہیں، گڑگڑا رہے ہیں، یہ کہہ رہے ہیں کہ آپ وہاں پہ راستے میں وہ 204 پیٹیاں چھوڑ دیں۔ ہے ژور پیٹہِ گٔیوٕ میانہِ طرفہٕ تۄہہِ، 200 پیٹہِ ترٛٲیوکھ۔ 200 پیٹیاں ہی چھوڑ دیجئے وہاں پہ۔ قسم سے یہ پیسے جو ہے نا، یِم لگنو دواہس۔ ان پیسوں سے آپ کی کڈنی فیل ہو جائے گی۔ ان پیسوں سے ایسی بیماری آپ کو لگ جائے گی نا، یہ 200 پیٹیاں نہیں، کم سے کم 1000 پیٹیوں کے پیسوں کے برابر آپ کو جو ہے نا دوائی کے خرچہ لگیں گے۔ میں آپ سے گزارش کرتا ہوں کہ یِمن غریٖبن ہُنٛد دِیِو آر۔ تُہۍ وٕچھِو یِمن ہٕنٛز یِم بیٚنہِ کِتھ پٲٹھۍ چھِ بِہِتھ۔ تُہۍ وٕچھِو یِمن کیٛاہ چھُ گوٚمُت۔ رو رو کے برا حال کر رہے ہیں۔ کیا ہو گیا آپ لوگوں کو؟ آپ لوگوں کو ہو کیا گیا ہے؟ چوری کرنے کے لیے آپ کو خالی غریب کے گھر دکھائی دیتے ہیں۔ تۄہہِ چھُوا غریٖبنٕے ہٕنٛدٮ۪ن گرن ژھُنُن آسان ترٛٹھ؟ یہ بہت غلط ہے۔ آپ لوگوں سے گزارش کرتے ہیں، پولیس ڈپارٹمنٹ سے ہم ریکویسٹ کرتے ہیں، اس کے اوپر پوری طرح سے انویسٹیگیشن ہونی چاہیے اور ان غریبوں کو انصاف ملنا چاہیے۔ یہ کوئی بڑے لوگ نہیں ہے، یہ بہت زیادہ غریب ہے، قسم سے یہ بہت زیادہ غریب ہے۔ یہاں کے لوگ یہ کہہ رہے ہیں کہ یہ صدقے کے لائق ہے، یہ فیملی صدقے کے لائق ہے، اور انہی لوگوں کو چوروں نے سارے سیب کی پیٹیاں جو ہے وہ چوری کر کے لیا اور ان کو بے سہارا چھوڑ دیا یہاں پہ۔ تمام لوگوں سے گزارش کر، تِمن ژوٗرن سے گزارش کران، اگرے تُہۍ یہِ ویڈیو چھِو نا وٕچھان، میرے نمبر پہ کانٹیکٹ کرو۔ میں کہتا ہوں خدا رسول کی قسم، اگر میں کسی کے کانوں کان تک یہ خبر پہنچا دوں، مےٚ کٔرِو فون تُہۍ، میرے نمبر پہ کال کرو اور مجھے بولو کہ بہٕ حض تھاوٕ یہِ پھلٲنۍ جگہس پٮ۪ٹھ۔ میں کہتا ہوں کہ خدا رسول کی قسم، خدا رسول کی قسم، اگر کسی کے کانوں کان تک میں یہ خبر کر دوں، خالی ان کو فون کروں گا، ہے تُہنٛز ژوٗنٛٹھۍ پیٹہِ چھکھ فلٲنۍ ژوٗرن تھٲومژٕ تتٮ۪ن، تُہُنٛد ناو تہِ انہٕ نہٕ بہٕ، لیکن یِمن دِتو یِم ژوٗنٛٹھۍ پیٹہِ واپس۔ اور بڑا ہی دکھ لگ رہا ہے قسم سے، بڑا دکھ لگ رہا ہے۔ یِمن غریٖبن چھِ آسان یِمنٕے پٮ۪ٹھ نظر۔ کیٛاہ چھِو تُہۍ کران؟ یہ بہت غلط ہے۔ کیا ہو گیا آپ لوگوں کو؟ آپ مجھ سے کانٹیکٹ کیجئے۔ اگر ییٖوٕ انصاف، اگر واقعی منٛز چھِو ونان کہ نہ حض، یہِ حض گوٚو ظُلم یِمن پٮ۪ٹھ، دپان حض چھِ یِم چھِو صدقس لایق۔ تۄہہِ باین چھِو ونان یہِ چھُو صدقس لایق، واللہ چھُنہٕ یِمن کِہیٖنۍ۔ یِمن ترٛٲیتو یِم 204 پیٹہِ کُنہِ جایہِ، مےٚ کٔرِو فون، کُنہِ جایہِ تھٲیِوکھ یِتھَے پٲٹھۍ، سارِ راہ ییٚتھۍ روڈس پٮ۪ٹھ کُنہِ جایہِ، یِمن لگہِ پانے پاے، یِم تُلہِ ہن تِم ژوٗنٛٹھۍ پیٹہِ۔ بہٕ چھُسو تۄہہِ گُزٲرِش کران، بہٕ چھُسو نہٕ کٕہٕنۍ تہِ دھمکی دِوان۔ مہربٲنی کٔرِتھ یِمن دیٖتو یِم ژوٗنٛٹھۍ پیٹہِ، یِم کۭژاہ ژوٗنٛٹھۍ پیٹہِ چھِوکھ ژوٗرِ نِمٕژ۔ اور تمام لُکن چھُس بہٕ گُزٲرِش کران، کٔشیٖرِ ہٕنٛدٮ۪ن لُکن چھُسو گُزٲرِش کران، اگرے تۄہہِ واقعی منٛز تۄہہِ چھُو ژوٗنٛٹھۍ پیٹہِ، یِمن تُہۍ ونان سیب کے پیٹیاں، اگر آپ کو بھی بغیچے میں ہے، مہربانی کر کے ان کو ابھی سے ٹاٹا موبائل لگوا دیجئے اور وہ سیب کی پیٹیاں جو ہے سیفلی اپنے گھر تک پہنچائیے اور اپنے آنکھوں کے سامنے رکھیے اور اپنے گھر کے ارد گرد میں CCTV footage لگوا دیجئے، کیونکہ یہاں پہ کبھی بھی کچھ بھی ہو سکتا ہے۔ آپ مست زندگی مت گزارو، کیونکہ یہاں پہ کچھ بھی ہو سکتا ہے۔ یہاں پہ گاڑی کے چوری کے واردات سامنے آئے، یہاں پہ بھیڑ بکری کے چوری کے واردات سامنے آئے، یہاں پہ گائے کے چوری کے واردات سامنے آئے، یہاں پہ کیا کچھ نہیں ہوا، سب کچھ یہاں پہ ہوا۔ اس لیے آپ لوگوں سے ہم ریکویسٹ کرتا ہوں، مہربانی کر کے اگر آپ کے پاس مال مویشی ہے تو ان کو اپنی آنکھوں کے سامنے رکھیں، کھلے میں مت رکھیے، اپنے ارد گرد میں CCTV footage لگوا دیجئے تاکہ آپ ان چوروں کو اچھے سے پکڑ سکو گے۔ لیکن جن لوگوں نے، جن میرے بھائیوں نے، آپ کو تب بھی بھائی بولتا ہوں، چلو آپ کو غلطی ہوئی ہے میں مانتا ہوں، جن کسی نے بھی یہ جو قائرانہ حرکت کی ہے، میں آپ سے ہمبل ریکویسٹ کرتا ہوں، مہربٲنی کٔرِتھ یِمن غریٖبن دیٖتو تِم ژوٗنٛٹھۍ پیٹہِ واپس۔ اگر تۄہہِ پونٛسہٕ چھُو ضروٗرت، ہم سے پوچھو، ہم دیں گے آپ کو پیسے، لیکن یِمن غریٖبن، یہ چھوٹے چھوٹے بچے، آپ مجھے بتا دیجیے، اگر نہٕ یِمن ونٛدس منٛز پونٛسہٕ ٲسۍ، کیا یہ بچے مریں گے نہیں بھوک سے؟ آپ مجھے بتا دیجیے، یِمن ہٕنٛدۍ مٲلۍ چھِ نرِ موٚزوٗرۍ پٮ۪ٹھ، 700 پیٹہِ چھُکھ ژوٗنٛٹھۍ وسان، ترٛٮ۪ن بارٮ۪ن گٔے 300 پیٹہِ ژوٗنٛٹھۍ، 204 پیٹٮ۪ن کٔرۍتو تُہۍ ملٹِپلاے، یِمن کوٗتاہ واتہِ؟ ان کے پاس کچھ نہیں ہے۔ تۄہہِ چھُو أکِس غریٖبس ژھُنمُت تاوَن۔ اکھ گوٚو غریٖب، بیٛاکھ گوٚو محض غریٖبس چھُ تاوَن ژھُنمُت۔ ہے، یِم پونٛسہٕ لگنو دواہس، بہٕ چھُسو ونان، مہربٲنی کٔرِتھ، بہٕ چھُسو گُلۍ گنٛڈان، یِمن دیٖتو یِم ژوٗنٛٹھۍ پیٹہِ واپس۔ تۄہہِ ما ؤنوٕے کٲنٛسہِ، تُہۍ یِیِو، رینڈملی یِیِو، ییٚتٮ۪ن ژھٕنِو ژوٗنٛٹھۍ پیٹہِ ترٛٲیِتھ، ژٔلِو پانہٕ۔ کٔمۍ ترٛٲے، کیٛاہ ترٛٲے، یِمن گژھن ژوٗنٛٹھۍ پیٹہِ ترنہِ، باقٕے چھِنہٕ اَسہِ غرض۔ بہٕ چھُسو تۄہہِ مہربٲنی کٔرِتھ گُزٲرِش کران، یِمن دیٖتو یِم ژوٗنٛٹھۍ پیٹہِ۔ تہٕ تۄہہِ لُکن چھُسو گُزٲرِش کران کہِ یہِ ژوٗر وٕچھوا تۄہہِ، لیکن تیٚلہِ تہِ کنن بوٗزوٕ، تیٚلہِ تہِ کٔرِو تُہۍ، تیٚلہِ تہِ گٔژھِو گُمراہ۔ تیٚلہِ تہِ سوٗنٛچِو نہٕ تُہۍ اَسہِ تہِ باغس منٛز ژوٗنٛٹھۍ، ہے، یِمن نِیِکھ ژوٗنٛٹھۍ، اَسہِ تہِ ما نِیَن۔ تہِ سوٗنٛچِو نہٕ تُہۍ۔ مہربانی، آپ لوگوں سے گزارش کرتا ہوں، اگر آپ کا بھی مال جو ہے بغیچے میں ایسے ہی پڑا ہوا ہے تو آج سے ہی اس کا ٹاٹا موبائل لگوا دیجیے اور یا تو وہ منڈی میں بیچ دیجیے یا اپنے گھر کے آنگن کے اندر رکھ دیجیے۔ تو ایسے ایسے ویژولز ہم آپ تک ضرور پہنچانے کی کوشش کریں گے۔ فی الحال کے لیے آپ دیجیے اجازت، میں ہوں آپ کا میزبان وانی وسیم، کیمرہ مین شاکر کے ساتھ۔